علیکم۔ ہے، ؤکیٖل صٲب، ٹھیٖک چھِو حظ، ؤکیٖل صٲب؟ آ جناب، ٹھیٖک، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ آ، بس شُکُر خۄدایَس کُن۔ یہِ ؤنۍتو تُہۍ کَتہِ؟ بہٕ چھُس جناب بانہالہِ وٕنکیٚنَس پایدٔلۍ پکان۔ بانہالہِ؟ اَوَے۔ اور کیٛاہ اوسوٕ تۄہہِ بانہالہِ؟ بہٕ اوسَے دِلہِ گوٚمُت۔ خٲرٕے اوسا؟ آ، اوس نہٕ سُہ 4G یُک کیس۔ وۄنۍ کیٛاہ کوٚروٕ؟ أکہِ پکان چھُس بہٕ، 4G اوٚنُم مےٚ سۭتۍ آز تھپھ کٔرِتھ۔ ہے، کیٛاہ چھُکھ اَپُز وَنان، 4G اوٚنُم تھپھ کٔرِتھ؟ ہے، آزے اوٚن مےٚ 4G، روٗزِو تُہۍ خۄش، کشمیٖرٕکۍ روزن سٲری خۄش۔ خۄشی، نَتہٕ کیٛاہ کوٚر اَسہِ دۄہَے چھِ یی وَنان، وٕنی واتہِ، پَگاہ واتہِ، پَتہٕ نہٕ کُنہِ۔ ہے، نہ سا، ییٚکیٛاہ، بہٕ چھُس پَکان ییٚکیٛاہ بانہالہِ، مےٚ دِتُکھ نہٕ گاڑِ تہِ کھَسنہٕ، یہِ 4G ووتُے نہٕ گاڑِ منٛز، یہِ چھا کَم ہٕنۍ آمُت یِمَن 18 رٮ۪تَن؟ آ، وۄنۍ چھُکھ ژٕ پایدٔلۍ پَکان وٕنکیٚن صٲب، ہا؟ آ، بہٕ چھُس پَکان ییٚکیٛاہ بانہالہِ۔ آ، کوٗتاہ ٹایم لَگیو؟ ہے، مےٚ لَگَن 2 گھنٹہٕ کشمیٖرَس تامَتھ۔ 2 گھنٹہٕ، چلو وۄنۍ پرٛارو یِم 2 گھنٹہٕ آز تہِ وٕچھو کیٛاہ گژھِ۔ چلو ٹھیٖک چھُ، ییٚکیٛاہ 2 گھنٹہٕ لَگَن، 2 گھنٹہٕ۔ اَدٕ کیٛاہ ٹھیٖک۔ اَدٕ سا، اَدٕ سا۔ ژٕ کَس اوسُکھ فون کران؟ یہِ اوس ؤکیٖل صٲب، یہِ چھُ دِلہِ منٛز، یہِ اوس 4G case لڑان۔ وۄنۍ ووت بانہال، یہِ چھُ 4G case. 4G ہٮ۪تھ؟ 4G چھُ پکناوان پانس سۭتۍ وٕنکیٚنس۔ دوٚپُن 2 گٲنٛٹہٕ پرٛار تہٕ 4G واتہِ وٕنۍ۔ اگر یورٕ 4G آو، بہٕ خراب گوٚوُس، ہا؟ مےٚ نَے کانٛہہ عزتھٕے روزِ نہٕ۔ 4G ووت، 4G لگن 2 گٲنٛٹہٕ۔ ہے، تھاو یہِ چاے ہورٕ، مَن یہِ چاے، یِم اَسہِ چھِ 4G پکان، یِمن ترٛٹھ ژھٕنٕنۍ۔ چھَکھ ہورٕ یہِ چاے، چاے أنِتھ یِمن 2G یَس یَتھ VPN ژٕ۔ نار کوٚڑُکھ اَسہِ یِمن 50 تہٕ 50 دۄہَن۔ یِم نہٕ اَسہِ رِکہِ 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 ٲسۍ چلان، 1 MB، 1 KB اوس گژھان، تَتھ ٲسۍ 6 رٮ۪تھ لگان۔ ژھَکھ یہِ چاے ہور، یِمَن چھِ ترٛٹھ ژھٕنٕنۍ۔ ہے، اَسہِ حظ چھِ پکان 4G پَنُن یورٕ، ہے، بیٚیہِ یہِ 2G ییٚتہِ۔ یا، اَسہِ یہِ 4G پَنُن، ہے، 2G، یہِ پاگل 2G، بیٛاکھ گوٚو یہِ VPN۔ آمٕتۍ چھِ یہِ 2G چھِ اَسہِ 2G۔ اَسہِ ہے وارٕ کارٕ 4G پکان، 4G لگان گٲنٛٹہٕ 2 یور تام۔ ہے، ژےٚ ووٚن مےٚ یا کَٹہٕ ژھٕنہٕ زٕو، ژٕ آوُکھ واریاہ کٲلۍ آز مگر۔ اچھا، اچھا، اچھا۔ تُہۍ کٔرِو وکیٖل صٲبَس سون شُکریہ واریاہ، ہاں؟ آ۔ ہے، 2G، 4G، ؤتھِو وۄنۍ سایڈَس، ؤتھِو 4G آو، ؤتھِو، ؤتھِو سایڈَس۔ ہے، VPN آ، وۄتھ تھوٚد VPN آ، وۄتھ بہٕ سایڈَس۔ ہے، مٹر سَن، مٹر سَن، مٹر سَن، 4G، 4G، مٹر سَن، سیوٚد، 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 سیوٚد۔ انتظام چھُ اصٕل اوسمُت، نا؟ ہے، 4G آز، آز۔ ہے، پتہٕ گٔژھ، پتہٕ گٔژھ۔ سانہِ أچھ چھِ گٔمژٕ ترسا ترسا، اَسہِ یِیہِ نا 4G۔ تَلہٕ حظ وکیٖل صٲب، یہِ مال رَٹ اَکھ اُکنُے۔ پتہٕ گٔژھ، پتہٕ گٔژھ۔ فوجی صٲب، پتھر بیٚہہ آرام سان۔ ہے، بیٚہہ حظ پتھر، بیٚہہ حظ پتھر، ہے، فوجی صٲب، بیٚہہ حظ پتھر، ہے۔ ژےٚ یہِ اوس وَنان یار، کوٗتاہ یاد ٲس چٲنۍ یِوان۔ ہے، وکیٖل صٲب، تُہۍ تہِ بِہِو حظ پتھر۔ ہے، کَمَل ترٛاو، کَمَل ترٛاو یِمَن۔ او دِلا کوٚرتھم خۄش، 4G یو، آز آے یِم راتَس آرام نِندٕر۔ رَٹ حظ، رَٹ۔ ہے، کانٛگٕر اَن، کانٛگٕر اَن یِمَن، کانٛگٕر اَن یِمَن۔ بیٚیہِ اَن ژےٚ چایہِ دام کینٛہہ۔ بیٚیہِ ؤنِو حظ وکیٖل صٲب، سفر کیُتھ روٗد؟ بس، بس بہتریٖن، مگر گاڑِ منٛز دیُتُکھ نہٕ کھسنَے کینٛہہ۔ کیٛازِ؟ ہے، دوٚپُکھ، یہِ اوس یوٗتاہ اوس یہِ ہُنیومُت 4G۔ 18 رٮ۪تھ گٔے اَسہِ آز بیکار۔ ہے، 550 دۄہ کیٛاہ وَنہٕ یِم 550 دۄہ کِتھ پٲٹھۍ درٛاے؟ اَدٕ کیٛاہ سا، یہِ ووتُے نہٕ، وۄنۍ پیوٚو مےٚ پایدٔلۍ یُن، تَوَے لوٚگ مےٚ تھوڑا ٹایم۔ وَن تہٕ آز کیٛاہ اِلہامہ پیوٚو یِمَن، یِمو ژھُنُکھ یہِ 4G یَلہٕ اَسہِ یور؟ سَمجھا آو نہٕ کینٛہہ۔ یِمَن آسہِ واپسٕے نیُن، یہِ چھُ زمانہٕ سۭتۍ۔ چھا زمانَس کیٛاہ؟ بِہِو، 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 بِہِو۔ تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن کینٛہہ۔ 2 ریٚتۍ آسہٕ بہٕ بیٚیہِ واپَس، ہاں؟ ہے، نہ سا، نہ، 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 2 ریٚتۍ آسہٕ بہٕ واپَس بیٚیہِ۔ ہے، یِتھ کَنۍ ہسا وَن ژٕ کَر، ہے، مےٚ حظ چھِ پرٛاکھ آسان، بہٕ حظ چھُس ہارٹ پیشَنٹ۔ ہے، کیٛاہ چاے کپ؟ آز آوُکھ 500 تہِ، 50 تہِ، بیٚیہِ چھِکھ دَپان بہٕ نیرمو پَگاہ 10 بجہِ واپَس۔ ہے، أمِس کیٛاہ وَنَے، یہِ چھُ زمانسٕے پٮ۪ٹھ تھاوان۔ مگر بہٕ دِمَس نہٕ واپَس نیرنہٕ۔ بہٕ ترٛاوَن نہٕ۔ زمانتَس پٮ۪ٹھ، اما أسۍ کیٛاہ کَرو، مسا، ییٚتہِ مےٚ یِم 18 رٮ۪تھ گٔے لَڑان، تَتہِ لَڑٕ بہٕ بیٚیہِ، مگر واپَس ترٛاوَن نہٕ آز کینٛہہ۔ کھوٚت مےٚ باسان ییٚمہِ کَنۍ آفتاب، آز وٕچھُم 4G یَس بُتھ۔ ہے، مےٚ آو 3.5 رۄپیہِ ترٛاوِ مےٚ صُبحٲے نیٛاے، مےٚ ووٚن، یہِ گژھِ یُن اَسہِ 4G۔ مگر خۄدایَن بوٗز، یہِ آو اَسہِ۔ چاہے تِم 3.5 رۄپیہِ چھِ کوٗرمُت، ژےٚ چھِ اَصٕل کٲم کٔرمٕژ، نیک کٲم، ژٕ وٕچھ ہے، تِم آس مےٚ پٔتمٮ۪ن 12 ؤرِین جمع کٔرمٕژ۔ ہے، خۄدا صٲب، ژےٚ کَتہِ ٲے یہِ عقل، ژےٚ تھایَتھ 3.5 رۄپیہِ نیاز؟ مےٚ اوس بوزناومُت، اَسہِ یی 4G واپس۔ مگر ترٛاوُن ٲسۍ یَلہٕ، یَتھ تھاوُن ٲسۍ مُٹھِ منٛز بنٛد۔ یاد، یَلہٕ ژھٕنہِ وکیٖل صٲب ترٛاوُن وۄنۍ۔ مہربٲنی، یَلہٕ گژھِ نہٕ گژھُن واپس۔ کینٛہہ گژھِ نہٕ، کینٛہہ گژھِ نہٕ یَلہٕ۔ ژٕ وٕچھ آز ییٚتہِ مےٚ 18 رٮ۪تھ گٔے نہٕ سۭتۍ لڑان، تَتہِ کیٛازِ پیٚیہِ نہٕ مےٚ بیٚیہِ 2 رٮ۪تن لڑُن؟ مگر واپس دِمَکھ نہٕ گژھنہٕ۔ سون حظ چھُ ساتھ ژےٚ، ژورو زنٛگو سۭتۍ۔ مےٚ چھِ پَے، مےٚ چھِ پَے، کشمیٖر کیو دِتُکھ واریاہ ساتھ، یِمو تُجِکھ واریاہ مُصیٖبت تہِ۔ پَتہٕ کیٛاہ؟ 2G اوس چلان، سُہ اوس نہٕ 2G چلان۔ أمِس سۭتۍ ٲسۍ پٮ۪وان اگر VPN 2G یَس اگر 128 ٲس پنٕنۍ سپیٖڈ، مگر اَسہِ اوس چلان مسا مسا 28 ٹُو 30 KB۔ ییٚتہِ اوس نہٕ 2G تہِ چلان، کینٛہہ۔ ییٚتہِ اوس اَڑیُک تہِ 1G چلان۔ تَتھ ٲسۍ ترٛاوان پَتہٕ سُہ VPN سۭتۍ، سُہ تہِ اوس نہٕ خاص چلان کینٛہہ۔ آ، یِمَن وَن کٲشرٮ۪ن لوٗکَن، آز گوٚو واریاہ ٹایم، ژٕ وَن یِمَن وۄنۍ پننہِ میٚژِ مٲدرِ زبانہِ کینٛژھا۔ تُہُنٛد واریاہ شُکُر گُزار، تۄہہِ اوٚنُس بہٕ آز 18 ریٚتۍ واپس۔ بے شک، بے شک۔ وۄنۍ چھَنہٕ میٲنۍ کانٛہہ تہِ ضروٗرت تُہٕنٛدۍ خانہٕ خراب کَرٕنۍ۔ کیٛازِ؟ تُہۍ کٔرِو پنٕنۍ خانہٕ پانے خراب۔ شاباش، شاباش، شاباش۔ ارشاد، ارشاد۔ اگر تۄہہِ 1 GB 2 دۄہ ٲسِو نیران، وۄنۍ چھُنہٕ تۄہہِ 6 GBیَن تہٕ أکِس دۄہَس برابردی گژھان کِہیٖنۍ۔ زبردست، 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 زبردست۔ اَدٕ کیٛاہ، باقی وسلام، ہا؟ کٔرِو پنٕنۍ خانہٕ پانے خراب۔ بِہِو، بِہِو پتھر۔ بِہِو حظ پتھر، بِہِو حظ پتھر۔ أسۍ چھِ تُہُنٛد واریاہ شُکُر گُزار، آز یِہِنٛد أچھَن آو گاش آز۔ أسۍ چھِ تُہُنٛد واریاہ شُکُر گُزار۔ ہے، بہٕ کَرٕ کٲم اَکھ۔ ژےٚ گژھی وارٕ وارٕ یہِ اوٗرۍ۔ ہے، وَتھ سا، ہے، 2G جندا، وَتھ ژٕ ژَلُن نٮ۪بر۔ ہے، وَتھ سا، ہے، وَتھ۔ کَڑ سا یِم نٮ۪بر، ہے۔ ہے، یہِ کَڑ نہٕ یہِ اِنڈیاہٕچ کمپٔنی نٮ۪بر۔ یہِ VPN تہِ نٮ۪بر۔ ہے، ژَلہٕ نٮ۪برٕ، ژَلہٕ نٮ۪بر، ژَلہٕ یَپٲرۍ نٮ۪بر نیر۔ فوجی صٲب، وۄنۍ گٔے سٲری لانجہِ دَپان۔ أسۍ چھِ کَران ژےٚ اَکٕے گُزٲرِش، ییٚتہِ چھِنہٕ واپَس گژھُن، أسۍ چھِ پٔتۍ آمٕتۍ یہِ 2G تہٕ VPN چلٲے چلٲے۔ سُنٛد تاوَن۔ 4G ہاے اَسہِ گاش، أسۍ کَڑو واش موبایلَس پٮ۪ٹھ۔ بے شک، بے شک، زبردست، زبردست۔ فوجی صٲب، تُہۍ ؤنِو حظ کینٛہہ، تُہۍ کیٛاہ چھِو وَنان، تُہۍ تھوڑا بہت۔ اگر ژےٚ 10 کِلوٗمیٖٹر اوسُکھ ہٮ۪کان دوٗر وٕچھِتھ، اگر ژٕ 10 کِلوٗمیٖٹر اوسُکھ ہٮ۪کان دوٗر وٕچھِتھ، وۄنۍ ہٮ۪کَکھ نہٕ 1.5 کِلوٗمیٖٹر تہِ وٕچھِتھ۔ زبردست، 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 تالیہ، تالیہ، تالیہ۔ تِم پٮ۪نَے أنۍ اَمہِ 4G سۭتۍ۔ زبردست، زبردست، زبردست۔ مگر ژےٚ چھی پَے، ژےٚ چھی پَتہ ییٚتہِ کیٛازِ ٲسۍ گژھان ہارٹ اَٹیک؟ کیٛازِ؟ 2G اوس نا وٕنِچ پھاٹھ واوان۔ بِلکُل، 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 بِلکُل۔ اگر تُہۍ ٲسِو وٕنیُک تامَتھ ترٛاوان 100 کُن، تَتھ ٲسۍ یِوان 2 GB رٮ۪تَس پٮ۪ٹھ۔ 28 دۄہ ٲسۍ تَتھ یِوان ویلِڈِٹی۔ آ، 28 دۄہ ٲسۍ یِوان، بے شک۔ یعنی کہِ تِم 2 GB آسہٕ نہٕ ژےٚ 28 دۄہَن مۄکلان۔ مۄکلٲنی نہٕ حظ اوس نہٕ کینٛہہ۔ جسٹ تۄہہِ سۭتۍ گوٚو لفظ۔ 4G صٲب ووٚن مےٚ واپس، 2 GB گژھنو تۄہہِ خٲلی 3.5 مِنٹَن منٛز مۄکلہِ۔ 3.5 مِنٹَن منٛز۔ آ، یہِ گوٚو اَصٕل سانہِ خٲطرٕ، اَسہِ گژھِ خٲلی نیٹ آ، چلُن۔ High speed net. آ، تۄہہِ ووٚنمو نا مےٚ ٲدۍ، تُہۍ ہا کٔرِو پَنٕنۍ خانہٕ پانَے خراب۔ علیکم دوستو، اُمید چھِ تۄہہِ آسنو سٲنۍ ویٖڈیو پسنٛد آمٕژ۔ ویٖڈیو اگر پسنٛد سٲنۍ چھِ یِوان تۄہہِ، تیٚلہِ کٔرِو سٲنۍ ویٖڈیو لایک، کومٮ۪نٛٹ، شِیر۔ بیٚیہِ چھِ کَرٕنۍ کٲم، سٲنۍ یُس چینل چھِ کٲشِر برادٔری، یہِ چھِ کَرٕنۍ سبسکرایب۔ Love you all.